ہیلو، السلام علیکم۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِوا؟ ہاں، اَصٕل پٲٹھۍ۔ تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ گَرِ چھِو ٹھیٖک؟ تنہا بھائی چھِوا؟ ہاں بیٹا۔ تنہا بھائی، مےٚ اوس أکِس لٔڑکَس سۭتۍ چلان۔ اچھا بیٹا۔ تٔمۍ دیُت مےٚ دھوکہٕ۔ کَتھ پٮ۪ٹھ بیٹا؟ سُہ پھَسیو بیٚیِس کورِ سۭتۍ۔ تنہا بھائی، تٔمِس مےٚ اوس تیوٗتاہ پھَسوُن۔ مان ژٕ، مےٚ ترٛوو سورُے کینٛہہ تَسٕنٛدِس پٮ۪ٹھ۔ سُہ پھَسیو پَتہٕ بیٚیِس سۭتۍ۔ وجہ کیٛاہ؟ وجہ چھُنہٕ کِہیٖنۍ۔ تٔمِس آو فون، تٔمۍ ژھُن مےٚ سیوٚد، مےٚ ژٕ کُس فون کران؟ تٔمۍ ووٚن تورٕ، دوٚپُن کٕہٕنۍ۔ تٔمۍ ووٚن تورٕ، مےٚ چھُنہٕ کٕہٕنۍ کران فون۔ ژےٚ چھُے کٕہٕنۍ فون، ژٕ کیٛازِ چھُکھ وَنان مےٚ چھُنہٕ کٕہٕنۍ کران فون؟ تورٕ ژھُنُن فون ژٔٹِتھ۔ تھوٚوُن سُچ آف۔ نہ چھُ ہُہ فونٕے کران۔ تنہا بھائی، مےٚ چھُ ہارٹَس تیوٗتاہ دود۔ خۄدا کَرِ سہل۔ کوٗتاہ کال اوس گوٚمُت؟ 5 ؤری۔ بہٕ چھَس سب کٔرِو تُہۍ، پَتہٕ؟ بہٕ چھَس وَنان، بہٕ کیٛاہ، مےٚ چھُ پٮ۪وان صرف سُے۔ وجہ آسہِ نا کینٛہہ گوٚمُت، مطلب، تٔمۍ کیٛاہ ووٚن اینڈَس، مطلب، تَمہِ برونٛٹھ کیٛاہ گوٚو؟ تُہۍ ٲسِو ٹھیٖک؟ برونٛہہ اوس سُہ اَصٕل پٲٹھۍ، سُہ اوس وَنان صرف، دَپان، ژےٚ بہٕ ہٮ۪کہٕ نہٕ ژےٚ بغٲر کٔرِتھ کُنے، نہ دِمَے ژےٚ یہِ کَرنہٕ۔ اچھا۔ پَتہٕ ووٚن مےٚ اَکہِ تٔمِس، مےٚ چھِ یہِ رِشتَس، اَدٕ ژٕ کَر گَرِکٮ۪ن سۭتۍ کَتھ، ژٕ وَن، دوٚپُن، ہے، اور چھِ دوٗر گژھان، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کِہیٖنۍ تہِ، وٕنہِ گژھو نہٕ۔ مےٚ ووٚنُس، ژٕ کیٛازِ کَرَکھ؟ مےٚ ووٚن تَسٕنٛدۍ دوستَن، ووٚنُس، پوٚز چھُ وَنان، تُہۍ آز 5 ؤری گوٚو، کٔرِو، یہِ کُس مسلہٕ چھُ؟ اچھا۔ پَتہٕ ووٚنُن، دوٚپُن، ہے، اگر ژٕ کَران چھی، گژھ کَرنہِ، ژٕ ہٮ۪کَس نہٕ، چونُے جِنازٕ نِنہِ۔ بیٚیہِ ووٚن پَتہٕ تٔمۍ ساتہٕ تہِ وَنُن۔ یُتھُے اَمہِ برونٛٹھ سُہ رِلیشَن چَلان، تَمہِ برونٛٹھ اوس سُہ وَنان، کٔرِو بیٚیہِ کُنہِ جایہِ۔ نہ، سُہ اوس نہٕ کُنے وَنان۔ بہٕ زَن کَران کینٛہہ، سُہ اوس مےٚ وَنان، ژٕ مہٕ کَر یہِ کِہیٖنۍ، بہٕ چھُس ژےٚ سۭتۍ دِلہٕ سۭتۍ پیار کَران، بہٕ چھُس ژےٚ سۭتۍ ٹایم پاس کَران کِہیٖنۍ تہِ۔ اچھا۔ وۄنۍ مطلب لٔجوٕ تۄہہِ پَے سُہ چھُ بیٚیہِ کٲنٛسہِ سۭتۍ؟ ہیلو۔ سُہ چھُ بیٚیِس سۭتۍ۔ مےٚ کَریٛاو تَسٕنٛدِس دوستَس تہِ فون، تٔمۍ سٕنٛدۍ دوستَن ووٚن، دوٚپُن، تٔمۍ ووٚن مےٚ تَس کَنٹیکٹ نمبر، دوٚپُن، نمبر چھُے ضوٚرَتھ، تَس چھُ فون بدل۔ اچھا۔ تٔمِس چھُ بیٛاکھ فون، تٔمۍ ووٚن، تٔمِس چھُ بیٛاکھ فون، ژھُنُن فون ژٔٹِتھ۔ وٕنہِ ٲسٕس بہٕ تٔمۍ سٕے اِنتظار کران، تٔمۍ ما کَرِ مےٚ فون یا میسیج، سُہ چھُ کانٛہہ قٕصَے کران۔ کوٗتاہ کال گوٚو اَتھ لڑٲے، کوٗتاہ ٹایم گوٚو؟ اَتھ گٔے 4-5 دۄہ۔ تہٕ مےٚ چھُ ہارٹَس تیوٗتاہ دود۔ خۄدا کَرِ سہل، کینٛہہ چھُنہٕ پَرواے۔ تہٕ بہٕ چھَس کھٮ۪وان، مےٚ چھُ پٮ۪وان سُہ یاد، مےٚ چھُ لَگان زَن ؤتھِس گَنٛڈ۔ اورٕ چھِ مےٚ بایَس پَے۔ گَرِکٮ۪ن ٲسوٕ پَے؟ بہٕ کُس جواب دِمہٕ بٲیِس؟ سکوٗل ترٛوو مےٚ تَسٕنٛدِس پٮ۪ٹھ، جاب ترٛوو مےٚ۔ گَرِکٮ۪ن ٲسوٕ تۄہہِ پَے؟ مےٚ اوس بایَس پَے، گَرِکٮ۪ن اوس مےٚ شک مامَس پاپَس اوس شک، مگر تِمَن اوس اَتھ پٮ۪ٹھ شک، یہِ کَتیُک چھُ۔ ہُتھ پٲٹھۍ اوسُکھ شک، بایَس اوس مےٚ سورُے پَے۔ اچھا۔ بہٕ کُس جواب دِمہٕ بٲیِس؟ تۄہہِ چھُ بٲیِس ووٚنمُت؟ تٔمِس اوس سورُے پَے۔ تٔمِس چھا تٔمِس لٔڑکَس سۭتۍ کَتھ کٔرمٕژ؟ یہِ، بہٕ اوسُس ہاسپِٹَل اَکہِ دۄہ بٮ۪مار، پَتہٕ کَرے تٔمۍ تٔمِس سۭتۍ یِتھَے کٔنۍ میسیج۔ کَتھ تہِ کَرٮ۪نَس۔ مےٚ چھُنہٕ کُنہِ تہِ دُکھ تَگان، اگر ژٕ مےٚ میسیج کَرے وۄنۍ مےٚ منٛز کیٛاہ ختم اوس۔ اچھا، مطلب، تُہۍ چھِو وَنان سۄنہِ، یہِ دیُت مےٚ، گٔے غلطی کانٛہہ؟ مےٚ منٛز کیٛاہ غلطی؟ اگر مےٚ سُہ یہِ وَنے، بَس مےٚ لَگہِ نہٕ، اگر سُہ مےٚ گۄڈٕنیتھٕے وَنے، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ۔ مےٚ اوس نہٕ تیوٗت سُہ اچانک گوٚو، مےٚ گوٚو واریاہ فیٖل مےٚ سۭتۍ۔ تٔمِس چھُنہ جِگر، تٔمِس مطلب یُتھُے تٔمِس اوس ہِد ضوٚرَتھ، تٔمِس بَنیو سُہ۔ سُہ اوس پَتہٕ مےٚ کَم کَم فون کَران۔ اچھا۔ اٮ۪نٛڈَس کوٚر تٔمۍ تیُتھ۔ کیٛاہ؟ اٮ۪نٛڈَس کوٚر پَتہٕ تیُتھ تٔمۍ، اَدٕ ژھٕنُس بٕلاک کٔرِتھ۔ اٮ۪نٛڈَس کیٛاہ ہیٚتھ روٚٹُن پَتہٕ؟ اٮ۪نٛڈَس ووٚن تٔمۍ، دوٚپُن، تٔمِس آو فون کیٛاہ آس۔ اچھا۔ تٔمِس ووٚن سیوٚد، تۄہہِ کُس فون کَران؟ دوٚپُن، ہے، یہِ چھُے ژےٚ فون، مےٚ، یہِ چھُنہٕ مےٚ فون کِہیٖنۍ تہِ۔ دوٚپُن، ہے، یہِ چھُے ژےٚ، ژےٚ چھُے دٮ۪ماغ خراب گوٚمُت۔ مےٚ نہ چھَنہٕ ژےٚ کِہیٖنۍ اَپُز۔ تٔمۍ سُہ بانٛبریو تٔمۍ سُنٛد فون ژٔٹِتھ۔ اچھا۔ پَتہٕ چھِ کَران میسیج، ہے، مےٚ سۭتۍ چھے کَتھ کَرٕنۍ کِنہٕ اگر نہٕ ژےٚ کَتھ چھے کَرٕنۍ، ہے، مۄکلاو تیٚلہِ وٕنکیٚنَس۔ وۄنۍ بہٕ کیٛاہ کَتھ کَرٕ، وَن۔ ہے، مےٚ کَر بٕلاک، بیٚیہِ ژٕ مےٚ اَنفرٛٮ۪نٛڈ، مےٚ دُبارٕ میسیج یا فون کَرَکھ۔ مےٚ چھِ ہارٹَس دود۔ مطلب، 5 ؤرِین روٗزِو تُہۍ، مطلب، تۄہہِ ووٚنوٕ نا 5 ؤرِین منٛز تٔمِس زٕہٕنۍ مےٚ سۭتۍ کٔرِو نِکاح، مےٚ سۭتۍ کٔرِو خانٛدر۔ تٔمِس ٲسٕس بہٕ وَنان، سُہ اوس وَنان، ہے، بہٕ چھُس نہٕ بہرٲنی، مےٚ چھُ وٕنہِ گَرِ پاپہٕ چھُ بٮ۪مار، مۄمہٕ چھِ بٮ۪مار، بہٕ ہٮ۪کہٕ نہٕ، تٔمۍ سُنٛد پٔتمہِ لَٹہِ اگر نہٕ پَنُن وَنَکھ مۄمَس، ژٕ وَن، دوٚپُس مۄمَس، دوٚپُس، ییٚتہِ چھِ أکِس لٔڑکَس چَلان اَختَرَن لٔڑکی سۭتۍ، تٔمِس ہیٚکیٛاہ گٔژھِتھ؟ دوٚپُن، ہے، یہِ گژھِ فُرصت آسٕنۍ۔ مےٚ ووٚنُس، تٔمۍ سٕنٛدۍ دوستَن تہِ ووٚنُس، ووٚنُس، اَہنُو، پوٚز چھِ یہِ وَنان، وَنُس۔ مےٚ ما اوس پَے سُہ چھُ مےٚ سۭتۍ ٹایم پاس کَران۔ گوٚو ییٚلہِ کٲنٛسہِ پَے آسہِ، تیٚلہِ کَرِ ہی نہٕ کانٛہہ۔ ییٚلہِ کٲنٛسہِ آسہِ ڈیکَس لیکھِتھ آسان، مطلب، یہِ چھُ ٹایم پاس کَران۔ وۄنۍ ییٚلہِ کٲنٛسہِ آسہِ ڈیکَس آسان لیکھِتھ، یہِ چھُ ٹایم پاس کَران، تیٚلہِ کَتہِ کَرِ ہی کانٛہہ؟ کُنہِ دۄہ تام وۄنۍ، مےٚ چھُ صُبحَس تٔمۍ سۭتۍ گَرِ سُہ لَڑٲے کَران۔ مےٚ ترٛٲے تَس پٮ۪ٹھ رِشتہٕ دار، مےٚ ترٛٲے تَس پٮ۪ٹھ سورُے قبیٖلہٕ۔ بہٕ اوسُس نہٕ گژھٲنی کٲنٛسہِ ہُنٛد۔ مےٚ ٲسۍ وَنان پَتہٕ رِشتہٕ دار تہِ، ژےٚ چھُے گُمنٛڈ گوٚمُت، ژٕ کَتھ یِوٲنی۔ مطلب، وۄنۍ کیٛاہ چھِ تُہۍ چھِو یَژھان تٔمِس وَنُن کینٛہہ؟ بہٕ چھَس یَژھان تٔمِس وَنُن، مےٚ منٛز کیٛاہ خطا اوس، مےٚ وَن، اَدٕ کیٛاہ مےٚ کَر، مےٚ سۭتۍ کیٛاہ، مےٚ وَن، مےٚ کیٛاہ خطا اوس؟ میٛٲنِس پیارَس منٛز کیٛاہ کٔمی ٲس؟ خۄدا کَرِ سٲرسٕے سہل۔ مےٚ چھُ ہارٹَس دود۔ کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ گوٚبُر سٲرسٕے سہل، کینٛہہ چھُنہٕ پَرواے۔ بیٹا۔ وۄنۍ چھُنہٕ مےٚ تہِ کینٛہہ، مےٚ وَنہِ بَے، وَنہِ مےٚ ژٕ کیٛاہ، ژٕ وَنان سُہ چھُ یُتھ۔ مےٚ اوس مامتٕر بٲیِس پَے، تَس مےٚ ٲسۍ ایٚکچُؤلی گَرِکۍ کَران تٔمۍ سۭتۍ، مےٚ گوٚو نہٕ لیکِن تَس سۭتۍ کَرُن کِہیٖنۍ تہِ۔ تٔمِس ووٚن اَکہِ دۄہ ژٕ فون، مےٚ چھِ ییٚمِس سۭتۍ کَرُن۔ بہٕ ٲسٕس، یہِ کیٛاہ وَنہِ مےٚ؟ سُہ وَنہِ، ژٕ ٲسٕکھ وَنان أمِس چھُ تۄہہِ میون۔ جِگر، اَوَے چھُ، مطلب، اَوَے چھُ رِلیشَن شِپ حرام۔ اگر کانٛہہ پَسنٛد آو، تٔمِس چھُ وَنُن سیوٚد، مےٚ سۭتۍ کَر نِکاح۔ ہاں۔ مطلب، اگر کٲنٛسہِ سۭتۍ رِلیشَن چھُ، تٔمِس چھُ وَنُن سیوٚد، مطلب، اگر کانٛہہ پَسنٛد چھُ، تٔمِس چھُ وَنُن سیوٚد، مےٚ سۭتۍ کَر نِکاح۔ مطلب، یَتھ رِلیشَنَس منٛز چھُ پَتہٕ یی گژھان۔ اَوَے چھُ یہِ حرام۔ تٔمِس ووٚن مےٚ، مےٚ دوٚپُس، وَلہٕ أسۍ کَرو نہٕ، مےٚ چھِ گَرِکۍ کَران۔ دوٚپُن، ہے نہ، مےٚ چھُنہٕ وۄنۍ یہِ کَرُن، مےٚ چھِ گَرِ اَتھ کَران۔ لیکِن اوس سُہ ماستٕر بٲے سۭتۍ کَران گَرِکۍ۔ مےٚ ووٚن تٔمِس فوٹو، مےٚ دوٚپُس، یور أنۍزِ نہٕ مےٚ کینٛہہ، مےٚ چھِ ییٚمِس سۭتۍ کَرُن۔ بہٕ چھَس وَنان، مےٚ پَگاہ وۄنۍ کوٚت اوکے کٔرمٕتۍ تٔمۍ۔ چلو، خۄدا کَرِ سٲرسٕے سہل۔ یہِ چھا مےٚ اَپلوڈ کَرٕنۍ گوٚبُر؟ یہِ کٔرۍزیو۔ تۄہہِ کیٛاہ چھُو ناو بیٹا؟ مُسکان۔ چلو بیٹا، ٹھیٖک چھُ۔ بیٚیہِ چھُ وَنُن تۄہہِ، تٔمِس چھُ بیٚیہِ کینٛہہ وَنُن؟ تٔمِس چھَس بہٕ یی وَنان، مےٚ وَن، مےٚ منٛز کیٛاہ خطا اوس؟ وۄنۍ یَس سۭتۍ کَرٕ، تَس کٔرۍزِ نہٕ یہِ کِہیٖنۍ تہِ۔ کیٛاہ چھِ وَنان؟ بہٕ چھَس وَنان، مےٚ منٛز کیٛاہ خطا، یَس سۭتۍ وۄنۍ کَران آسہِ، تَس مہٕ کٔرِو نہٕ کِہیٖنۍ، أمِس سۭتۍ کوٚر۔ اچھا، تَس تہِ کٔرۍزٮ۪ن وۄنۍ یہِ کینٛہہ، یہِ تۄہہِ سۭتۍ کوٚرُن۔ أمِس سۭتۍ کوٚرُن۔ چلو، کینٛہہ چھُنہٕ، گوٚبُر، خۄدا کَرِ سٲرسٕے سہل۔ چلو، بہٕ کَرٕ یہِ اَپلوڈ، کینٛہہ چھُنہٕ پَرواے۔ اوکے، باے۔ چلو، السلام علیکم۔